پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُٹھ۔ أزیُک یہِ ویٖڈیو لیکچر چھُ مےٚ شُرٮ۪ن ہٕنٛز فرمٲیشی پٮ۪ٹھ بنومُت۔ اکثر بیشتر ٲسۍ تِم ونان، "سر، تۄہہِ حظ ہووُ اَسہِ زِ کِتھ پٲٹھۍ چھِ مضموٗن نویٖسی یِوان کرنہٕ، مضموٗن یِوان لیکھنہٕ، مگر کینٛہہ مضموٗن کٔرۍتو حظ سانہِ خٲطرٕ تیار، تاکہِ أسۍ ہٮ۪کو آرام سان پتہٕ لیکھِتھ۔" اکھ مضموٗن اکھ چھُ یُس زن اکثر بیشتر امتحانس منٛز پرٛژھنہٕ چھُ یِوان، تہٕ یہِ چھُ ونن مُتعلق، جنگلن مُتعلق، تِم زن سٲنۍ فارسٹ چھِ، تِمن ہٕنٛز اہمیت نظرِ تل تھٲوِتھ چھِ اکثر بیشتر ایگزامس منٛز یِوان پرٛژھنہٕ یِوان۔ تہٕ مگر مُختٔلِف طریٖقو یِوان پرٛژھنہٕ۔ اگر وٕچھو، کانٛہہ عنوان ہیٚکہِ کِتھ پٲٹھۍ ٲسِتھ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، یہِ ہیٚکہِ یِتھ وَنن ہٕنٛز رٲچھ راوَٹھ، یہِ ہیٚکہِ یِتھ وَنن ہٕنٛدۍ فٲیدٕ، یہِ ہیٚکہِ یِتھ کُلٮ۪ن کَٹٮ۪ن ہٕنٛدۍ فٲیدٕ۔ گوٚو، مُختٔلِف طریٖقو چھُ یِوان یہِ پرٛژھنہٕ، مگر اگر وٕچھو اَمیُک مواد، اَمیُک کانٹٮ۪نٛٹ یُس زَن آسان چھُ، سُہ چھُ بہرحال اَکُے۔ تہٕ أزکِس یَتھ ویٖڈیو لیکچرس منٛز کَرٕ بہٕ اَکھ مضموٗن تۄہہِ سۭتۍ ڈِسکس۔ مےٚ چھِ اُمید تُہۍ سَمجھِو یہِ تہٕ پَتہٕ لیکھِو پنٛنہِ نوٹ بُک پٮ۪ٹھ۔ تہٕ وارٕ کارٕ ایگزامَس منٛز تہِ گژھِ یِہوٚے یُن، اِنشاء اللہ تعالیٰ، اگر تُہۍ وۄمید تھٲیِو رٕژ، تہٕ تُہۍ ہیٚکِو آرام سان یِم 10 مارکس یا کٔژ مارکس آسَن اَتھ حٲصِل کٔرِتھ۔ تہٕ تھٲیِو نظر۔ یِتھ پٲٹھۍ چھُ لیوٗکھمُت، حضرت شیخ نوٗر الدیٖن نوٗرانی شیخ العالم سُنٛد یہِ دوٚپ، "اَن پوش تیٚلہِ ییٚلہِ وَن پوش" چھُ آز تہِ تیُتھُے اہم تہٕ لگہٕ ہٲرۍ، یُتھ شیخ العالم سٕنٛدِ زمانہٕ، یعنی اَلہٕ پَلہٕ 650 ؤری برٛونٛہہ اوس۔ تہٕ حضرت شیخ العالم سُنٛد چھُ اکھ مشہوٗر اکھ دوٚپ، اکھ دوٚپ چھُ وَنان، سیینٛگ اکھ، زِ "اَن پوش تیٚلہِ ییٚلہِ وَن پوش"، یعنی اِنسان سُنٛد غذا، اِنسان سُنٛد خوراک ہسا پوشہِ تیٚلہِ، ییٚلہِ ہسا جنگلات پوشن۔ تہٕ دَپان، یہِ ہسا چھُ آز تہِ تیُتھُے اہم تہٕ بیٚیہِ تیُتھُے لگہٕ ہٲر، تیُتھُے معنی تھاوَن وول، یوٗتاہ شیخ العالم سٕنٛدِ زمانہٕ، یعنی اَلہٕ پَلہٕ 650 ؤری برٛونٛہہ اوس۔ کُلۍ چھِ وَنَن منٛز تہِ آسان تہٕ پاتھلَن منٛز تہِ۔ ییٚمہِ ساتہٕ أسۍ کُلٮ۪ن ہٕنٛز کَتھ کَرو، کُلۍ چھِ آسان جنگلَن منٛز تہِ تہٕ پاتھلَن منٛز، یُس زَن پلین زٔمیٖن چھِ آسان، پاتھُل یُس زَن آسان چھِ، تَتھ منٛز تہِ چھِ کُلۍ آسان۔ وَنَن ہٕنٛدۍ کُلۍ چھِ ؤہرِ ؤریَس سبز روزان۔ ییٚمہِ ساتہٕ أسۍ جنگلَن ہٕنٛز کَتھ کَرو، یِم چھِ ایٚورگرٛیٖن آسان۔ یِم چھِ ہمیشہِ ؤرۍ کہِ پوٗرٕ ؤریَس سبز روزان۔ وَن چھِ سٲنۍ بٔڑ اَرزَتھ۔ اگر أسۍ جنگلَن ہٕنٛز کَتھ کَرو، وَنَن ہٕنٛز کَتھ کَرو، یہِ چھِ سٲنۍ بٔڑ اَرزَتھ۔ اَرزَتھ ووٚن مےٚ گۄڈٕنٮ۪تھٕے، اَرزَتھ گٔے دولت۔ اَتہِ چھےٚ مکانہٕ، کٔدٕل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ جنگلن ہٕنٛز ییٚمہِ ساتہٕ أسۍ کَتھ کَرو، وَنَن ہٕنٛز کَتھ کَرو، تۄہہِ چھو پَے زِ وَن یِم زَن چھِ، یِم چھِ سانہِ باپتھ لٔکٕر پٲدٕ کران۔ تہٕ ییٚمہِ ساتہٕ أسۍ مکان بناوو، تَتھ خٲطرٕ تہِ چھِ لٔکٕر ضوٚرَتھ، کٔدٕل بناوو، تَتھ خٲطرٕ تہِ چھِ لٔکٕر ضوٚرَتھ، ہاوُس بوٹ چھِ مُختٔلِف ڈَلَس منٛز یا باقین سَرَن منٛز آسان چھِ، تَتھ خٲطرٕ تہِ چھِ لٔکٕر ضوٚرَتھ۔ تہٕ بیٚیہِ یِم زَن زٔمیٖندٲری ہٕنٛدۍ آلہٕ بٲنۍ چھِ یا ٹۄنٛگُر چھُ یا بیل چھِ، اَتھ خٲطرٕ تہِ چھِ لٔکٕر ضوٚرَتھ۔ یہِ لٔکٕر چھِ سٲرٕے حٲصِل گژھان پاتھان، مطلب گوٚو حٲصِل گژھان کَتہِ؟ جنگلَن منٛز۔ ربر چھُ ربر کُلیو نِش حٲصِل سپدان۔ ربر کُلۍ چھِ باضٲبطہٕ پٲٹھۍ ییٚمہِ سۭتۍ أسۍ ربر حٲصِل چھِ کران، یُس ربر أسۍ پَتہٕ مُختٔلِف چیٖزَن اِستعمال چھِ کران۔ کاغذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مُہیا کران۔ یُس زَن أسۍ کاغذ وٕچھان چھِ، کاغذ یُس زَن پیپر وٕچھان چھِ أسۍ، پیپرٕ خٲطرٕ تہِ چھِ را میٹیٖریَل کران پٲدٕ کُس؟ یِہوٚے کُلۍ۔ اگر کاغذ آسان نہٕ، اگر نہٕ کاغذ آسان، اِنسانَن آسہِ ہے نہٕ ترقی پرٛٲومٕژ، تیٚلہِ آسہِ ہا نہٕ اِنسان ییٖژاہ ترقی پرٛٲومٕژ کینٛہہ، حٲصِل کٔرمٕژ کینٛہہ۔ وَن چھِ زالُن تہِ یاو تھاوان۔ یِم وَن چھِ سانہِ خٲطرٕ زالُن، یُس زَن فیول أسۍ زالان چھِ مُختٔلِف، آگ یُس زَن آسان چھِ، نار یُس زَن آسان چھِ، یا مُختٔلِف وٕشنیر خٲطرٕ أسۍ کَران چھِ، یا سیُن ویُن رَننہٕ خٲطرٕ مُختٔلِف طریٖقو اِستعمال کَران۔ یہِ زالُن تہِ چھِ اَسہِ گژھان یِموٕے جنٛگلو منٛز حٲصِل۔ وَنَن منٛز چھِ لۄکٕٹۍ بوٗٹہٕ تہٕ پوش سۄلبہٕ سۄلبہٕ آسان۔ اگر أسۍ جنٛگلَن منٛز نظر دِمو، تیٚلہِ چھِ أسۍ وٕچھان یِمَن وَنَن منٛز چھِ مُختٔلِف پوش، مُختٔلِف جڑی بوٗٹی پٲدٕ گژھان، یِمَن دوا چھِ یِوان بَناونہٕ، پَتہٕ چھِ یِوان دوا بَناونہٕ۔ وَن چھِ جاناوارَن ہُنٛد مالیُن۔ اگر أسۍ وٕچھو، یِم زَن جاناوار چھِ، یاد گژھِ تھاوُن، اَکھ گوٚو جاناوار، بیٛاکھ گوٚو جانوَر۔ جانوَر گٔے اینِمٕلز تہٕ جاناوار گٔے بٲرڈٕس۔ دَپان، یُس سا یہِ وَن چھُ، جنٛگل چھُ، یہِ ہسا چھُ جاناوارَن ہُنٛد مالیُن۔ یعنی یِم زَن مُختٔلِف جاناوار چھِ، یِم زَن بٲرڈٕس چھِ، تٕہٕنٛدِ خٲطرٕ ہسا چھِ گَرٕ، یہِ چھُ مالیُن تِہُنٛد۔ یٲگی پَچھَن، یٲگی مطلب گوٚو وایلڈ۔ پَچھ چھِ وَنان أسۍ مُختٔلِف اینِمٕلز یِم زَن چھِ، یِتھ پٲٹھۍ سٕہہ چھِ، یعنی سٕہہ چھِ، شال چھِ، ہانٛگُل چھِ، ہاپت چھِ یا روٗس کچہِ چھِ، یِم سٲری جانوَر چھِ یِم زَن چھِ آسان، تٕہٕنٛدِ باپَتھ تہِ چھِ چھَپَن جاے، یعنی روزَن جاے۔ وَنَن منٛز چھِ سِوۍ چاروٲے گاسہٕ کھٮ۪وان۔ یُتُے یوت نہٕ کینٛہہ، یٲگی جانوَرٕے یٲتۍ نہٕ کینٛہہ، بلکہِ یِم زَن یٲگیو علاوٕ سِوۍ چھِ، یعنی یِم ڈومیسٹِک چھِ، یِم زَن پیٹ اینِمٕلز چھِ، تِم تہِ چھِ یِمَن جنٛگلَن منٛز گاسہٕ کھٮ۪وان۔ وَن چھِ زٔمیٖنُک حُسُن ہُراوان۔ ساروی کھۄتہٕ بٔڑ کَتھ چھِ یہِ زِ ییٚمہِ ساتہٕ أسۍ جنٛگلَن ہٕنٛز کَتھ کَرو، یِم چھِ یُس زٔمیٖنُک حُسُن چھُ، سُہ چھُ ہُراوان۔ ییٚمہِ ساتہٕ تُہۍ کُنہِ جایہِ صحت افزا مقامَس پٮ۪ٹھ گٔژھِو تُہۍ، تُہۍ گٔژھتو سۄنہٕ مرگ، تُہۍ گٔژھتو پہلگام، تُہۍ گٔژھتو گُلمرگ، تُہۍ گٔژھتو یوٗسمرگ، تُہۍ گٔژھتو کُنہِ تہِ جایہِ، تُہۍ وٕچھتو تَتہِ ییٚمہِ ساتہٕ تُہۍ دوٗرِ وٕچھان چھِو یِم جنٛگلَن ہٕنٛز یہِ خوٗبصوٗرتی، یہِ چھِ اَکھ نوٚوُے اَکھ حُسنَس اَکھ نوٚو ہُرٮ۪ر کران کٔشیٖرِ ہٕنٛدِس۔ وَن چھِ اَن دِوان، وَن چھِ سٲنۍ خوراک دِوان۔ یِم چھِ زٔمیٖنَس رُڈٕ گژھنہٕ نِش بچاوان۔ کیٛاہ چھِ بچاوان؟ رُڈٕ مطلب گوٚو خراب گژھنہٕ نِش بچاوان۔ ہَتہٕ بٔدۍ ؤری چھِ لگان زٔمیٖن کِس پیٚٹھمِس تَہَس تیار گژھنَس۔ یُس زٔمیٖنُک پیٚٹھِم تَہہ چھُ آسان، سُہ چھُ آسان سٮ۪ٹھاہ مٲزِل، مطلب یَتھ منٛز بیول زٮ۪وراونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت چھِ آسان۔ یُس پیٚٹھِم لیَر آسان چھِ زٔمیٖنَس، پیٚٹھِم تَہہ چھُ آسان، اَتھ چھِ آسان واریاہ صلٲحیت یہِ زِ یہِ چھُ، یُس زَن أسۍ کانٛہہ بیول زٮ۪وراوان چھِ اَتھ منٛز یا کانٛہہ فصل وۄپداوو، یہِ چھُ کران پٲدٕ۔ وۄنۍ ییٚلہِ چرُک روٗد، چرُک روٗد مطلب گوٚو تیز روٗد ییٚلہِ لاگان چھِ، زٔمیٖنُک یہِ تَہہ چھُ رُڈٕ گژھان، یہِ چھُ ختم گژھان یہِ پیٚٹھِم لیَر۔ زٔمیٖنَس چھِ پھانٛڈ گژھان، کُلۍ چھِ روٗد موٗلو کِنۍ پانَس اَندَر شرٛپراوان۔ تہٕ یِم زَن کُلۍ چھِ، ییٚمہِ ساتہٕ آسمان پٮ۪ٹھٕ روٗد تیز چھِ پٮ۪وان، کُلۍ چھِ پانَس اَندَر سُہ شرٛپراوان سُہ روٗد۔ اَتھ چھِنہٕ یِم زٔمیٖنَس پٮ۪ٹھ زورٕ سان، یہِ چھِنہٕ ڈایریکٹلی دِوان اَتھ زٔمیٖن پاتھلَس کُن دِوان پَکنہٕ کِہیٖنۍ۔ یِتھ پٲٹھۍ کیٛاہ چھِ گژھان، یُس زَن رُدٕ وٲنۍ چھِ، سُہ چھُ زٔمیٖنَس اَندَر دٲخٕل گژھان تہٕ آب چھُنہٕ ضایع گژھان کینٛہہ۔ تہٕ بیٚیہِ چھُنہٕ یُتُے یوت کینٛہہ، کَتھ چھِ صاف زِ ییٚلہِ کُلۍ چھِ زٔمیٖنُک پیٚٹھِم مٲزِل تَہہ بَچاوان، سٔہلابُک خطرٕ تہِ چھُ کَم گژھان۔ اگر ڈایریکٹلی یہِ، دراصل چھِ کَتھ یہِ سَمجھِنۍ زِ اگر روٗد اورٕ پٮ۪وان چھُ، اگر یہِ سیوٚدُے بۄن وَسہِ زٔمیٖن پاتھلَس کُن، تیٚلہِ یی نا سٔہلاب۔ مگر ییٚمہِ ساتہٕ یہِ جنٛگلَن منٛز یِم کُلۍ چھِ آسان، یِم چھِ یہِ رُدٕ وٲنۍ یُس زَن آسان چھِ، تیز روٗد چھِ آسان، چھِ پنٛنٮ۪ن موٗلو کِنۍ جذب کران۔ پَتہٕ چھِ یِہوٚے روٗد أسۍ کران، یہِ گرٛاوُنٛڈ واٹر یُس زَن زٔمیٖنَس منٛز یہِ آب چھِ آسان، یہِ چھِ رٮ۪تہٕ کالَس أسۍ کران کیٛاہ؟ زٔمیٖندٲری خٲطرٕ استعمال۔ رٮ۪تہٕ کالُک آبہٕ سوٚتھُر چھُ ٹنٛڈِ تھاوان، چھِ بیلنس منٛز تھاوان۔ تیٚلے چھِ سٲنِس زٔمیٖنَس منٛز رٕتۍ پٲٹھۍ پَتہٕ فصل بَوان۔ پَتہٕ ییٚلہِ زٔمیٖندٲری کران چھِ أسۍ، اَسہِ چھُ یِہوٚے آب ضوٚرَتھ لگان۔ فصل بَونہٕ خٲطرٕ گژھِ آب و حیات تہٕ وَیوُن آسُن۔ بیٚیہِ چھُ بیٛاکھ چیٖز، وٕچھ سا، موسم چھُ واریاہ ضروٗری۔ اگر تاپہٕ گرٛیٖشمہٕ ژَنٛجہِ پٮ۪ن، تیٚلہِ کیٛاہ بَنہِ؟ تہٕ مگر موسم یُس زَن اعتدالَس منٛز تھاوان چھِ، بیلنس منٛز تھاوان چھِ، تَتھ منٛز چھُ کُلٮ۪ن ہُنٛد واریاہ بوٚڑ اَتھٕ۔ کُلۍ چھِ روٗد والنَس منٛز مدد کران اَسہِ۔ کٔشیٖرِ منٛز یُتھُے گژھان چھِ 35، 36، 37 ڈگری ٹیمپریچر، یکدم چھُ روٗد وَسان۔ وجہ چھُ یِہوٚے، یہِ چھِ کُلۍ ییٚتہِ۔ ہوا چھِ صاف کران تہٕ ماحول ڈنٛجہِ تھاوان۔ یُس زَن ہوا چھِ، اَتھ منٛز یُس زَن کاربن ڈاے آکسایڈ أسۍ ترٛاوان چھِ، یہِ چھُ پانَس اَندَر جذب کران یہِ، اَسہِ چھُ آکسیجن دِوان۔ گوٚو، یہِ چھُ اَکھ بیلنس اَکھ بَناوان۔ اَوَے چھُ حضرت شیخ العالم سُنٛد دوٚپ زرعی ساینسُک اَکھ نُقطہٕ۔ گوٚو، یُس شیخ العالمن ووٚنمُت چھُ، اَن پوش تیٚلہِ وَن پوش، یَتھ چھُنہٕ ہٕٹہٕ مٕٹے ووٚنمُت کینٛہہ، بلکہِ چھُ یہِ ساینسی ٹٔرم اَکھ، یُس زَن سَمجھاوان چھِ أسۍ کیٛاہ؟ اگر وَن مۄکلَن، پٲداوار بَوِ نہٕ۔ اگر جنٛگل گژھن نا ختم، پٲداوار بَوَن نہٕ کینٛہہ۔ اگر سٲری کُلۍ ژَٹنہٕ یِن، اِنسان ہٮ۪کَن نہٕ زِندٕ روٗزِتھ کینٛہہ۔ تِکیٛازِ کُلۍ چھِ سبز پنہٕ ؤتھرَن ہٕنٛدِ ذٔریعہٕ کاربن ڈاے آکسایڈ پانَس اَندَر شرٛپراوان تہٕ آکسیجن واپس ترٛاوان۔ اِنسانَس تہٕ بیٚیہِ واریاہ زُو زٲژَن چھِ آکسیجن گیس سۭتۍ زِندٕ۔ گوٚو، یِتھ پٲٹھۍ پَزِ اَسہِ یہِ سَمجھُن زِ یُس ہسا پنہٕ ؤتھٕر چھِ آسان کُلِس منٛز، یہِ ہسا چھِ اَکہِ قٕسمٕچ اَکھ تھدِ پایِچ نوزُک لیبارٹری آسان۔ وٕچھِو، اگر أسۍ سَمجھو زِ ییٚمہِ ساتہٕ ساینٹِسٹ کُنہِ لیبارٹری منٛز آکسیجن پٲدٕ چھِ کران، تَتھ چھِ کرور بوٚد خرچہٕ یِوان، چھا؟ مگر یُس یہِ سون کُل اَکھ آسان چھِ، اَتھ لَنجہِ چھِ آسان، لۄکچہِ لۄکچہِ ٹِہنہِ یِم لَنجہِ چھِ آسان، یِم چھِ، تِمن منٛز چھِ واریاہ پنہٕ ؤتھٕر آسان۔ أکِس پنہٕ ؤتھرَس منٛز چھِ آسان لۄکٕٹۍ لۄکٕٹۍ زَد، یِمن زَن أسۍ وَنان چھِ سٹومیٹا۔ تِمو مٔنٛزۍ چھِ یہِ کران، تِموٕے زَدو مٔنٛزۍ چھِ پٲدٕ کران کیٛاہ؟ آکسیجن۔ گوٚو، ییٚمہِ ساتہٕ آکسیجن یہِ پٲدٕ کران چھِ، پَتہٕ چھِ پانَس اَندَر اِنہیل کران، یعنی یہِ چھِ جذب کران پانَس اَندَر کاربن ڈاے آکسایڈ یُس ترٛاوان چھِ۔ گوٚو، یہِ اَکھ پنہٕ ؤتھٕر چھِ اَکھ نوزُک لیبارٹری اَکھ۔ گوٚو، کَتھ چھِ یہِ سَمجھٕنۍ زِ یُس یہِ پنہٕ ؤتھٕر چھِ، یہِ چھِ اَکھ نوزُک لیبارٹری اَکھ۔ لیبارٹری مطلب گوٚو، یہِ ہسا چھِ اَکہِ قٕسمٕچ اَکھ لیب اَکھ، یَتھ منٛز آکسیجن بَنان چھِ۔ تہٕ وۄنۍ وٕچھتو تُہۍ، أکِس کُلِس منٛز کۭتیٛاہ پَنہٕ ؤتھٕر چھِ آسان، کۭژاہ لَنجہِ چھِ آسان تہٕ کۭتیٛاہ پَنہٕ ؤتھٕر چھِ آسان۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یہِ کُل ژَٹان چھِ، أسۍ کۭتیٛاہ چھِ نۄقصان کران۔ لہذا پَزِ تھاوُن یاد، اَکھ اَکھ سبٕز پَنہٕ ؤتھٕر چھِ اَکھ اَکھ تھدِ پایِچ نوزُک لیبارٹری۔ یِم چھِ آکسیجن پٲدٕ کران۔ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ۔ وۄنۍ اگر ضوٚرَتھ چھِ بہرحال آسان، اگر اَکھ کُل ژَٹو، 10 کُلۍ گژھو رُوٕنۍ۔ وَن اگر مۄکلَن، سیٚکیُل کَڑِ اَنٛدٕ وَنٛدٕ واش۔ اگر وَن گژھِ ختم، جنٛگل گژھن ختم، اَنٛدٕ وَنٛدٕ کَرِ سیٚکیُل۔ سیٚکیُل مطلب گوٚو ڈیزٲرٹ، یَتھ منٛز سٮ۪کھٕے سٮ۪کھ آسہِ، گژھِ اَنٛدٕ وَنٛدٕ کَڑِ واش۔ ماحول ڈَرِ، یُس زَن اِکالجِکَل بیلَنس چھِ، یعنی اِکالجی یُس زَن وٕچھان چھِ أسۍ، یُس زَن ماحولیاتی توازُن چھُ، سُہ ڈَلہِ۔ پٲداوار بَنہِ نہٕ کِہیٖنۍ، گژھِ نہٕ فصلٕے پٲدٕ۔ آلوٗدگی ہُرِ، پُلوٗشَن ہُرِ واریاہ زیادٕ۔ زٔمیٖنُک حُسُن راوِ، زٔمیٖنَس یُس زَن آبہٕ سۭتۍ، جنٛگلہٕ سۭتۍ، کُلیو سۭتۍ حُسُن چھُ، سُہ گژھِ ختم۔ اَسہِ پَزِ وَنَن ہٕنٛز رٲچھ کَرٕنۍ، تِکیٛازِ ییٚلہِ وَن چھُ، تیٚلے چھِ اَن۔ گوٚو، لہٰذا کٔرِتھ پَزِ اَسہِ وَنَن رٲچھ کَرٕنۍ۔ ییٚلہِ جنگل چھُ، وَن چھُ، تیٚلے چھُ سون خوراک، تیٚلے چھُ اَن۔ اگر جنگل چھِ، أسۍ چھِ، اگر نہٕ جنگل چھِ، أسۍ تہِ چھِنہٕ کِہیٖنۍ۔ بہرحال، یہِ اوس ایسے، یَتھ ناو اوس اَن پوش تیٚلہِ وَن پوش، وَنَن ہٕنٛز رٲچھ راوَٹھ، وَنَن ہٕنٛدۍ فٲیدٕ، وَنَس جنگلَس مُتعلِق ییٚمہِ ساتَن تہِ اگر مضموٗن آسہِ آمُت، تُہۍ ہیٚکِو یہِ لیکھِتھ۔ مےٚ دِیِو أزکِس اِجازت تہٕ بیٛاکھ ویٖڈیو لیکچر سَمکھِ تۄہہِ سۭتۍ بیٚیہِ جلد مُلاقات۔ وۄمید چھِ تۄہہِ آسہِ ٹارِ کھوٚتمُت، تیٚلہِ کٔرۍزیو ضروٗر یہِ چینل سبسکرایب، بیٚیہِ کٔرۍزیو یِم شیئر باقین تام۔ اللہ تعالیٰ تھٲینو صحیح سلامت، بِہِو رۄبَس حوالہٕ۔ اللہ حافظ۔